نحمده ونصلي ونسلم على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، قد أفلح من تزكى. صدق الله العلي العظيم وصدق رسوله النبي الكريم. معزز سامعین و ناظرین، السلام علیکم۔ وۄمید چھِ سٲری آسن بخیر و عافیت سان، اللہ تعالیٰ تھٲینو بصحت و سلامت۔ تو دوستو، آز کرو کینٛہہ گفتگو صوفیاہن متعلق، یعنی کہ یِم زن اہل تصوف چھِ، أسۍ کرو آز بیان یِہُنٛد وجہ تسمیہ۔ بہرحال، اللہ تعالیٰ فرماوان ارشاد قرآن مجیدس منٛز، فرماوان کہ قد افلح من تزکیٰ، یعنی بے شک ییٚمۍ پنُن پان پاک کوٚر، صاف کوٚر، سُہ گوٚو کامیاب۔ مفسرینن ہٕنٛدۍ الگ الگ اقوال۔ أڑۍ مفسر لیکھان یتھ آیتہِ متعلق، اتٮ۪تھ ہسا چھُ مُراد پنُن پان پاک کرُن۔ أڑۍ لیکھان اتٮ۪تھ چھُ مُراد مال پاک کرُن، یعنی مالس دِیِو زکوٰۃ، سُہ گژھِ پاک۔ لیکن أڑۍ مفسرین چھِ لیکھان یہِ ہسا چھُ پنُن پان کفر تہٕ شرک نِش محفوظ تھاوُن۔ لیکن أڑۍ مفسرین چھِ لیکھان، نسا، یہِ ہسا چھُ یُس زن انسان سُنٛد، یُس زن یہِ بدن چھُ، یا ظٲہری بدن یُس زن چھُ، ظٲہری جسم چھُ، یہِ ہسا چھُ یِہوٚے تھاوُن پاک۔ لیکن یِم زن صوفیا چھِ، یِم چھِ لیکھان، نہ حض، یہِ حض چھُ دِل پاک کرُن۔ دِلس منٛز یۄس گندگی چھِ، گُمنڈٕچ، حسدٕچ، کینٕچ، لالچٕچ، یِم چیٖز چھِ ییٚمہِ دِلہٕ منٛز نٮ۪بر کڑٕنۍ، یِم چھِ ییٚمہِ دِلہٕ منٛز فنا کرٕنۍ۔ دِل گوٚو پاک تہٕ سُہ شخص گوٚو کامیاب۔ بہرحال، أسۍ کرو آز بیان انشاءاللہ اہل تصوفُک وجہ۔ گۄڈٕنیتھٕے ووٚن مےٚ کہِ یِم زن صوفیتس سۭتۍ وابستہٕ چھِ آسان، یِم زن صوفیا چھِ آسان، یِمن ہُنٛد دِل چھُ آسان پاک تہٕ صاف، کیازِ یِمو چھُ دِل آسان شیٖشہٕ ہیوٗ کوٚرمُت۔ یۄس دِلس منٛز گندگی چھِ آسان، یہِ چھِ یِمو فنا کٔرمٕژ، یہِ چھِ یِمو ترٛٲومٕژ۔ یُس دِلس سوراخ چھُ آسان، ییٚمہِ کِنۍ مل دٲخل چھُ گژھان، سُہ زوٚد چھُ یِمو بنٛد کوٚرمُت۔ یِمنٕے متعلق ونو أسۍ کینٛہہ کہِ صوفی کُس گژھِ آسُن۔ گۄڈٕنِچی کتھ، یِم زن صوفی چھِ، یِہُنٛد وجہ تسمیہ یا چھُ یہِ آسان کہِ یِم چھِ معرفت سۭتۍ باطن پاک کران، یا چھُ یہِ تِم چھِ اصحابِ یِم زن صفہ چھِ، یِہنٛدی پٲٹھۍ چھِ تِم فقیرانہ زندگی گُزاران۔ یا چھُ وجہ تسمیہ یہِ کہِ تِم چھِ صوفُک لباس زیب تن کران۔ بہرحال، یِہنٛدِ باطنٕچ حالت تہِ چھِ یِژھٕے آسان کہِ کھٮ۪نس چٮ۪نس منٛز چھِ یِمن باہمی تفاوت۔ تفسیر مجمع البیان، اَمیُک مصنف لیکھان کہِ یِم زن اہلِ زُہد چھِ آسان، یِم گژھن لباسس تہٕ کھٮ۪نس چٮ۪نس منٛز سخت چیٖزن ہُنٛد استعمال کرٕنۍ۔ اور یِم زن اہلِ معرفت چھِ آسان، یِم چھِ زٕ، اکھ گٔے اہلِ زُہد، بیٚیہِ گٔے اہلِ معرفت۔ یِم زن اہلِ معرفت، یِمن خٲطرٕ چھُ مُنٲسِب تِم گژھن نرم چیٖز استعمال کرٕنۍ۔ بہرحال، صوٗفیاہن ہُنٛد وجہ تسمیہ گوٚو بیان۔ یِم یِم چیٖز ہیٚکن وجہ تسمیہ ٲسِتھ۔ وۄنۍ چھِ الفاظ۔ الفاظ کیٛاہ چھِ؟ تا، صاد، واو تہٕ فا۔ اگر یِم لفظ پانہٕ ؤنۍ رلاوہوکھ، یہِ بنہِ تصوف۔ تصوف۔ أسۍ کرو یِمن حروٗفن ہٕنٛز الگ الگ تشریح، الگ الگ وضاحت۔ بہرحال، وۄنۍ چھُ گۄڈٕنیُکُے لفظ تا۔ لفظ تا۔ تا چھُ توبہٕ ظٲہِر کران۔ توبہٕ چھُ دۄیو قٕسمو، اکھ گوٚو ظٲہری توبہٕ، بیٛاکھ گوٚو بٲطنی توبہٕ۔ ظٲہری توبہٕ گوٚو تمام ظٲہری اعضا چھِ، یِم زن چھِ، چاہے أچھ چھا، کن چھا، نس چھا، زبان چھا، کھۄر چھا، اتھٕ چھا، یِم چھِ پاک تھاوٕنۍ، یِم چھِ صاف تھاوٕنۍ۔ یہِ گوٚو ظٲہِر توبہٕ۔ بٲطنی توبہٕ چھُ یہِ زن دِلس منٛز مل چھِ، لَس چھِ بِہِتھ، یہِ چھِ کڑٕنۍ نٮ۪بر، دِل چھُ کرُن پاک۔ یہِ گوٚو بٲطنُک توبہٕ، یہِ گوٚو بٲطنی توبہٕ۔ ییٚلہِ اخلاقِ ذمیمہ اخلاقِ حسنہس منٛز مِلہِ، ییٚلہِ اخلاقِ ذمیمہ اخلاقِ حسنہس منٛز تبدیل گژھِ، تو تا کا مقام حاصل ہوتا ہے۔ أمِس شخصس چھِ پتہٕ ونان تائب، ییٚلہِ أمِس امیُک مقام حٲصِل گژھِ۔ گۄڈٕنیُکُے لفظ آو نا تا، ییٚلہِ یہِ یِم چیٖز اپنایہِ، ظٲہری توبہٕ تہِ تہٕ بٲطنی توبہٕ تہِ، اخلاقِ ذمیمہ ییٚلہِ اخلاقِ حسنہس منٛز مِلہِ، پتہٕ چھُ امیُک مقام حٲصِل گژھان۔ یعنی پھر یہِ ہسا یہِ جو یہ تا ہے، پتہٕ یُس زن یہِ تا چھُ، امیُک مقام چھُ حٲصِل گژھان۔ پتہٕ چھِ أمِس شخصس ونان تائب۔ وۄنۍ چھُ صاد، لفظِ صاد، یُس زن لفظِ تا اوس، امِچ وضاحت تہِ گٔے۔ وۄنۍ چھُ لفظِ صاد۔ صاد چھُ صفاہس ظٲہِر کران، صفا۔ صفاہس چھِ زٕ قٕسم، اکھ گوٚو صفائے قلبی، بیٛاکھ گوٚو صفائے سری۔ صفائے قلبی گوٚو یۄس زن انسانس منٛز گندگی اکھ چھِ، یعنی بشری گندگی، یہِ گژھِ ترٛاوُن، یہِ گژھِ فنا کرُن۔ یعنی زیادٕ کھیوٚن، زیادٕ چیوٚن، زیادٕ گفتگو، زیادٕ شۄنٛگُن، یا ملحوظاتِ دنیوی، مثال کے طور پر زیادٕ کھٮ۪نٕچ فکر، زیادٕ شۄنٛگنٕچ فکر، زیادٕ جماعٕچ فکر، یعنی کہ جماع، یہِ گژھِ انسان ترٛاوُن، یہِ گندگی گژھِ ترٛاوُن، یتھ أسۍ ونان چھِ بشری گندگی۔ یہِ گژھِ انسان پانس منٛز فنا کرُن، یہِ گژھِ انسان پانس منٛز ژٹُن۔ اور صفائی سری چھُ یہِ کہ انسان ماسویٰ اللہ کو دیکھنے سے پرہیز کرے۔ اتھ گژھِ نہٕ یہِ دِلس پننِس منٛز جگہ ہرگز دیُن کینٛہہ۔ ییٚلہِ یہِ گژھِ حٲصِل انسانس، جب یہ تصفیہ حاصل ہوتا ہے، تہٕ تیٚلہِ چھُ صادُک مقام حٲصِل گژھان۔ تیٚلہِ چھُ صادُک مقام حٲصِل گژھان، ییٚلہِ یِم چیٖز انسان اپنایہِ۔ بہرحال، آے یِم چیٖز تہِ، تا، صاد۔ امہِ پتہٕ چھُ یِوان اسہِ واو، یعنی کہ لفظِ واو۔ واو چھُ ولایتس ظٲہِر کران، یعنی ولایتہِ پٮ۪ٹھ ییٚلہِ انسان واتان چھُ، اتٮ۪تھ چھُ یِوان انسان اخلاقِ خداوندی کِس رنگس منٛز رنگناونہٕ۔ یِتھ پٲٹھۍ حضور علیہ الصلوۃ والسلامو فرموو ارشاد کہ تخلقوا باخلاق اللہ، اخلاقی یُس زن خداوندی چھُ، یہِ اپنٲیِو سا۔ یعنی صفاتِ خدائی سے متصف ہو جاؤ۔ یہِ حضور علیہ الصلوۃ والسلامو فرموو۔ ولایتس منٛز چھُ انسان، یِم زن انسانس منٛز صفاتِ بشری چھِ، ولایتہِ کِس مقامس پٮ۪ٹھ چھُ انسان، یِم صفاتِ بشری چھِ، امیُک لباس چھُ انسان تراوان پتھر اور صفاتِ خداوندی ہُنٛد لباس چھُ زیب تن پتہٕ انسان کران۔ یہِ گوٚو واوُک مقام تہِ پوٗرٕ۔ بہرحال، وۄنۍ چھُ فا، باقٕے گٔے پتھ کُن، وۄنۍ چھُ لاسٹُک لفظِ فا۔ فا چھُ فنا فی اللہ ظٲہِر کران۔ فنا فی اللہ، یعنی غیر سے اللہ میں فنا ہو جانا۔ ییٚلہِ بشری صفات فنا گژھن، بشری صفات چھِ اِنسانَس منٛز، ییٚلہِ یِم ژھیٚنن، ییٚلہِ یِم فنا گژھن، ییٚلہِ یِم جُدا گژھن، تیٚلہِ چھِ پَتہٕ خۄدٲیی صفات باقٕے روزان۔ اور خۄدٲیی صفات نہ چھِ فنا گژھان، نہ چھِ فسادُک شِکار گژھان اور نہ چھِ زٲیِل گژھان۔ وۄنۍ بوٗزِو میٲنۍ کتھ تُہۍ لاسٹٕچ۔ وۄنۍ ییٚلہِ یِم چیٖز اِنسانس منٛز آسن، تیٚلی ہیٚکِو تُہۍ تٔمِس ؤنِتھ صوٗفی، یہِ گوٚو صوٗفی۔ یعنی یُس زن مےٚ یِمن الفاظن ہٕنٛز وضاحت کٔر، لفظِ تا، صاد، واو، فا، یِہِنٛدۍ یِم مقامات ییٚمِس حٲصِل آسن، تٔمۍ سٕے وَنو أسۍ صوٗفی، تٔمۍ سٕے ہٮ۪کو صوٗفی ؤنِتھ۔ نَتہٕ چھِ آز سٲری وَنان پنٛنِس پانَس صوٗفی۔ پھٮ۪رن زٕ ژھٕنۍ نٲلۍ، یہِ چھُنہٕ صوٗفی۔ ییٚلہِ یِمن حرفن ہٕنٛدۍ مقامات حٲصِل گژھن، أمِس وَنو صوٗفۍ۔ کیٛازِ أمِس چھُنہ صوٗفی شٲعری فرماوان، وَنُن صوٗفی سَنُن چھُ در دِل۔ یہِ چھَنہٕ فارملٹی پوٗرٕ کَرٕنۍ کینٛہہ۔ وَنُن صوٗفی سَنُن چھُ در دِل، کھنُن صوٗفی بَنُن صوٗفی چھُ مُشکِل۔ یہِ چھَنہٕ لۄکٕٹ کَتھ۔ نہ، نہ، یِم چھَنہٕ پھٮ۪رن زٕ ژھٕنۍ نٲلۍ بَنیو صوٗفی، نہیں۔ اَتھ خٲطرٕ چھِ محنت پٮ۪وان کَرٕنۍ۔ اَمہِ خٲطرٕ چھُ پَنُن نفس پٮ۪وان زالُن۔ بہرحال، دِیِو اجازت، السلام علیکم۔